اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ یہِ چھُ کلاس سیونتھ، پران چھِ أسۍ اردو۔ صفحہ نمبر چھُ 14۔ گوٚبرِو، تُہۍ تھٲیِو پننہِ کِتابہِ پٮ۪ٹھ نظر، اَسہِ چھُ پَرُن صفحہ نمبر 14ہُک پیرا نمبر 2۔ سائنسدانوں کے حساب سے ہر ملک کی خشکی کا ایک تہائی حصہ جنگلات پر مشتمل ہونا چاہیے۔ وننہٕ چھُ یِوان زِ ساینسدانن ہٕنٛز راے چھِ زِ پرٛٮ۪تھ کُنہِ مُلکَس گوٚژھ زٔمیٖنُک ترٛیٚیِم حصہٕ آسُن جنگلات، یعنی ہر ملک میں کم از کم 33% علاقے میں جنگلات ہونا ضروری ہے۔ دَپان کیٛازِکہِ کم سے کم ہسا چھُ ہر مُلکَس ہسا گوٚژھ کم سے کم 33% آسُن جنگلات۔ لیکن آج خود ہمارے ملک کی صورت حال یہ ہے، مگر تُہۍ چھِو وٕچھان آز چھُ سانٮ۪ن مُلکَن ہُنٛد صورت حال یہِ کہ 11% سے بھی کم علاقے میں جنگلات ہیں، کہ 11% کھۄتہٕ تہِ چھِ کم زٔمیٖن جنگلاتَن اندر، جنگلاتَس تحت۔ اور اسی وجہ سے ہمارے یہاں موسموں کا چلن بدل گیا ہے۔ تَوَے چھِ ییٚتہِ موسمَن ہُنٛد چلن بدلیومُت، موسمَن ہُنٛد یہِ یُن تہٕ گژھُن بدلیومُت۔ اور بارش کا نظام اس حد تک درہم برہم ہو گیا ہے کہ کسی علاقے میں خشک سالی ہوتی ہے اور کہیں سیلاب کی تباہ کاریاں۔ دَپان وٕچھنہٕ چھُ آمُت زِ ییٚلہِ نہ سا جنگلاتٕے روٗدۍ کِہیٖنۍ، کُلۍ کُجی روٗدۍ کینٛہہ، تَمہِ سۭتۍ ہسا گوٚو بارشَن ہُنٛد یہِ نظام یُس قُدرَتَن تھوٚومُت اوس سِسٹَم، یہِ ہسا چھُ گوٚمُت درہم برہم، یعنی تِتر بِتر چھُ گوٚمُت کہِ کُنہِ علاقَس منٛز چھُ، کُنہِ سایڈَس چھُ آسان خۄشک سٲلی وٲرۍ ؤریَس، کُنہِ چھُ زیادٕ روٗد پٮ۪نہٕ سۭتۍ سٔہلاب یِوان۔ ترقی میں تعمیر اور تخریب کے دونوں پہلو ہوتے ہیں۔ دَپان ترقی منٛز چھِ آسان دۄنوَے پہلو، یعنی دۄنوَے پہلو گٔے یِم کہِ میرِٹس تہِ چھِ آسان، ڈِمیرِٹس تہِ چھِ آسان۔ اَکہِ اَنٛدٕ اگر تعمیٖر آسہِ بناونُک، تِم گٔے میرِٹس، بیٚکہِ اَنٛدٕ گٔے تخریٖب کٲری، سُہ گٔے بربٲدی یا تباہ کٲری۔ ترقی کے لیے ایسے طریقے بروئے کار لانے چاہیے جن سے تخریب کا پہلو بڑی حد تک کم ہو جائے۔ دَپان ترقی خٲطرٕ ہسا گوٚژھ اَسہِ یُن تِم طریٖقہٕ برٛونٛہہ کُن اَننہٕ یا اپناونہٕ، یِمو سۭتۍ بربٲدی کم، کُنہِ حدس تام کم گژھِ ہے۔ صنعتی انقلاب اور اس کے بعد ہونے والی سرگرمیوں سے جو ہمیں بے پناہ فائدہ حاصل ہوئے۔ دَپان یُس ہسا یہِ اِنڈَسٹرٛیَل دور آو، کارخانَن ہُنٛد دور آو، تَمہِ سۭتۍ اگر اَسہِ بے پناہ، مطلب، یعنی واریاہ زیادٕ آرام میوٗل، ہماری روزمرہ زندگی بڑی حد تک آرام دہ ہو گئی۔ دَپان سٲنۍ یُس یہِ روزمرہ زندگی چھِ، یہِ روزمرہ زندگی گٔے چلوٕنۍ، یہِ زندگی چھِ، یہِ ہسا چھِ بنیمٕژ سٮ۪ٹھاہ آرام دہ، یعنی کَمفٲرٹیبٕل چھُ بنیومُت، مگر لیکن ساتھ ہی ہمیں بے شمار نقصانات سے بھی دوچار ہونا پڑا۔ مگر سۭتۍ سۭتی چھِ اَسہِ واریاہ بے شمار نۄقصان تہِ واتان۔ سرسبز اور شاداب جنگل ویرانوں میں تبدیل ہو گئے۔ یِم اَسہِ قُدرتن سرسبز تہٕ شاداب، یعنی شوٗبوٕنۍ تہٕ لوٗبوٕنۍ جنگلات عطا ٲسۍ کٔرمٕتۍ، دِتمٕتۍ ٲسِس، تِمَے گٔے وٕنکیٚنَس بَنے ویران، تِم آیہِ ژَٹنہٕ۔ شہروں کی ہوائیں مسموم ہو گئیں۔ یِم شہرن منٛز ہوا ٲسۍ، شہرن ہُنٛد ہوا گوٚو مسموم، یعنی تِم چھِ بنٛد گٔمٕتۍ، رۄٹہٕ گٔمٕتۍ۔ اگر ہوا تَتہِ چھُ تہِ، سُہ چھُ صرف دُہٕے دُہ تہٕ بیٚیہِ زہریٖلہٕ گیسو سۭتی بٔرِتھ۔ دریاؤں کا شفاف پانی پینے کے لائق نہیں رہا ہے۔ دٔریاوَن ہُنٛد آب نہ سا روٗد نہٕ چٮ۪نہٕ لایق کینٛہہ۔ ہوا اور پانی کی کثافت سے بہت ساری بیماریاں عام ہو گئیں۔ ہوا تہِ گوٚو آلوٗدٕ، یعنی گنٛدٕ، تہٕ پانی، آب تہِ گوٚو گنٛدٕ۔ تِمو سۭتۍ ہسا وژھ واریاہ بٮ۪مارِ۔ چنانچہ آج کل ہمارے سائنسدان ایسی ٹیکنالوجی کی تلاش کر رہے ہیں جن سے ماحول پر کسی طرح کا برا اثر نہ پڑے۔ دَپان آز کل چھِ وۄنۍ ساینسدان ژھانڈان تِژھ ٹیکنالجی، ییٚمہِ سۭتۍ زَن سون یہِ ماحول بَچہِ ہے، ییٚمہِ سۭتۍ نہٕ سٲنِس یَتھ ماحولَس پٮ۪ٹھ کانٛہہ بُرٕ اثر پیٚیہِ ہے۔ اور جو ٹیکنالوجی ہمارے ماحول سے ہم آہنگ ہو، یُس ہسا سُہ ٹیکنالجی یُس سٲنِس یَتھ ماحولَس ؤیوٕنۍ یا رٔلوٕنۍ آسہِ ہے۔ اس کے علاوہ اس بات کی بھی برابر کوشش کی جا رہی ہے کہ ماحول پر جو مضر اثرات پہلے ہی پڑ چکے ہیں، انہیں کسی طرح سے زائل کیا جا سکے۔ دَپان، اَمہِ علاوٕ چھِ وٕچھنہٕ یِوان کہِ ماحولَس پٮ۪ٹھ یِم بُرٕ اثرات اَسہِ برٛونٛہہ پیٚمٕتۍ چھِ، تِمَن ہٕنٛدِ خٲطرٕ گٔژھۍ کُنہِ وَنہِ طریٖقہٕ یِنۍ زایل کرنہٕ۔ مثلاً، یہ بات اب ہماری سمجھ میں آ گئی ہے۔ آز چھِ آمٕژ سٲنِس ذہنَس منٛز یہِ کَتھ سمجھ کہ بڑے بڑے ڈیم بنانے سے ہزاروں ایکڑ زمین پر سے جنگلات صاف کیے جاتے ہیں۔ یِم بٔڑۍ بٔڑۍ ڈیم بنٲومٕتۍ چھِ لوٗکو یا گورمٮ۪نٛٹَن، تہٕ تِمو سۭتۍ ہسا چھُ ساسہٕ بوٚد کنال زٔمیٖن آمُت تباہ کرنہٕ۔ سُہ کُس زٔمیٖن؟